اَسہِ چھِ لٔڑکہٕ وَنان دَپان أمِس پنٛنِس بَچَس سۭتۍ ٲس نالہٕ موٚت کٔرِتھ، یِمَن سانٮ۪ن سوالَن ٲس جواب دِوان رٕتۍ پٲٹھۍ اَصٕل پٲٹھۍ، مگر کانٛہہ کَتھ ٲس نہٕ تٔمۍ سٕنٛز چانٹہِ نیران، یہِ کہِ یۄس کانٛہہ غلط کَتھ آسہِ ہے یا یَتھ اَندَر سُہ جزا فضا آسہِ ہے، یِم کلمات نہٕ شایا نِشان چھِ کیٚنٛہہ آسان، دوٚپُن نہ تہِ اوس نہٕ کیٚنٛہہ. زندگی چھِ واقعی ترٛاوٕنۍ، یہِ چھُ بودوارِ اوترٕ واقع، شخص چھُ مےٚ کُلیا سلفیس منٛز پتہٕ پتہٕ پکان لڑکہٕ، ہے یتھ کرتا سُفٲرِش، مےٚ حظ چھُ ماستٕر بٲیِس خانٛدر. مےٚ دوٚپمَس تَتھ چھُ منظوٗر صٲب ؤکیٖل کُلیا، ژٕ گژھ تٔمۍ سٕے نِش، سُہ دِی ژےٚ اِنشاء اللہ. چوٗنٛکہِ بودوار أسۍ چھِ گرٕ واتان واپس، بہٕ چھُس گرِ وٕچھان فوٹو، پانٛژھ دۄن پانٛژھ یُتھُے ہیوٗ اوس تقریٖباً ٹایم، یہِ چھُ یِہوے لٔڑکہٕ یُس مےٚ دۄہلہِ چھُ آسان ییٚتہِ پَکان پَتہٕ پَتہٕ رۄخصت ہیوٚت اَلہٕ کُلیا سلفیس منٛز، مےٚ حظ اوس رۄخصت ضروٗرت. یہِ شاید یِہوے لٔڑکہٕ، ییٚلہِ مےٚ ناو وُچھ بِلکُل چھُ یِہوے. أمِس شخصس ہسا گوٚو ایٚکسِڈنٛٹ پُلوامَس منٛز اور أمِس ہسا سپدے ڈیتھ، یہِ ہسا گُزرے. بہرحال چاہے ایٚکسِڈنٛٹ چاہے شٔنگِتھ، أکِس اِنسانَس چھُ ییٚمہِ دُنیا رۄخصت گژھان. شخص چھُ حافظِ کلام اللہ تہِ، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ اوس یہِ بَڑٕ یعنی زبردست قرار، بہتریٖن قرآنہِ حکیٖم تہِ یاد، کُلیا سلفیس منٛز پَرن وول لٔڑکہٕ. أمِس اوس اَمہِ برونٛٹھ تہِ تکلیٖف ووتمُت ماجہِ، أمِس اوس مول تہِ ییٚمہِ دُنیا درٛامُت گۄڈَے، سُہ اوس بِچارٕ آمُت قتل کرنہٕ، سُہ اوس آمُت مارنہٕ، اللہ تعالیٰ ؤلِن تٔمِس تہِ پنٛنِس رحمتَس. پَتہٕ اوسُس بوے گرِ، سُہ تہِ اوس سُہ چھُ ییٚمہِ دُنیا درٛامُت، وۄنۍ اوس یہِ ماجہِ اکھ سہار، وۄنۍ درٛاو یہِ تہِ ییٚمہِ دُنیا. مگر تٔمِس ماجہِ وٕچھِو تُہۍ کوتاہ صبر چھُ. اَسہِ چھِ لٔڑکہٕ وَنان دَپان أمِس پنٛنِس بَچَس سۭتۍ ٲس نالہٕ موٚت کٔرِتھ، یِمَن سانٮ۪ن سوالَن ٲس جواب دِوان رٕتۍ پٲٹھۍ اَصٕل پٲٹھۍ، مگر کانٛہہ کَتھ ٲس نہٕ تٔمۍ سٕنٛز چانٹہِ نیران، یہِ کہِ یۄس کانٛہہ غلط کَتھ آسہِ ہے یا یَتھ اَندَر سُہ جزا فضا آسہِ ہے، یِم کلمات نہٕ شایا نِشان چھِ کیٚنٛہہ آسان، دوٚپُن نہ تہِ اوس نہٕ کیٚنٛہہ. بٔلکہِ صابر صبر کَرَن واجٮ۪ن اللہ تعالیٰ مَنٛگو، رب العالمیٖن منٛگان چھِ صبرِ جمیٖل کَرو ساتھ. یُس سون بَچہٕ ییٚمہِ دُنیا درٛاو تقریٖباً اوس زٕتووُہ وُہُر وٕنہِ بِچار، اللہ تعالیٰ مَنٛگو رب العالمیٖن وَلُن پنٛنِس رحمتَس، رۄبہ پنٛنِس رحمتَس اَندَر کَرو جاے. بہرحال ہر أکِس چھُ ییٚمہِ دُنیا تشریٖف نیُن، ہر أکِس چھُ نیرُن، أسۍ کیٛازِ تھاوو نہٕ گۄڈَے تَمہِ چیٖزٕچ.